Allah. No one is great but Allah. I will teach you Bismillah. When you start eating food, say Bismillah. It is good. After eating, thank Allah. I will teach you Bismillah. Always remember, till you die, we should never tell a lie. We will succeed, Inshallah. I will teach you Bismillah. سم اللہ۔ بسم اللہ پڑھو۔ الدین النصیحة۔ دین خیر خواہی کا نام ہے۔ لا تغضب۔ غصہ مت کرو۔ لا تزنوا۔ زنا مت کرو۔ لا تسرقوا۔ چوری مت کرو۔ الصلاة نور۔ نماز نور ہے۔ الصوم جنة۔ روزہ ڈھال ہے۔ العین حق۔ نظر کا لگنا حق ہے۔ العدة دین۔ وعدہ قرض ہے۔ زن وارجع۔ تولو، جھکا کر تولو۔ الندامة توبة۔ ندامت توبہ ہے۔ الفخیذ عورة۔ ران ستر میں شامل ہے۔ أسبغ الوضوء۔ وضو مکمل کر لیا کرو۔ سووا صفوفکم۔ اپنی صفیں درست کر لو۔ توسطوا الامام۔ امام کو درمیان میں رکھو۔ سا وضوَس منٛز کٔژ فرض چھِ؟ ژور۔ نمبر 1۔ بُتھ چھلُن۔ بس۔ نمبر 2۔ نَرِ چھلٕنۍ۔ نمبر 3۔ مسح کرُن۔ نمبر 4۔ اوٚش چھلٕنۍ۔ نمازِ منٛز کۭتیٛاہ فرض چھِ؟ نمبر 1۔ نمبر 2۔ وقتس پٮ۪ٹھ نماز پرٕنۍ۔ نمبر 3۔ جاے صاف۔ نمبر 4۔ پان صاف۔ نمبر 5۔ پلو صاف۔ نمبر 6۔ ستر۔ یِم کیٛاہ چھِ؟ شرط، شاباش۔ بیٚیہِ چھِ ارکان کٔژ چھِ؟ ستھ۔ ؤنِو سا، غسلس منٛز کٔژ فرض چھِ؟ ترٛےٚ۔ نمبر 1۔ نمبر 2۔ نمبر 3۔ تَلہ وضوٗ کیٛاہ گوٚو؟ شاباش۔ تَلہ دۄد چٮ۪نُک دُعا بوزنٲیِو۔ اگر کٲنٛسہِ مُبارک آسہِ کَرُن، تٔمِس کیٛاہ چھُ کَرُن؟ اگر کانٛہہ چیٖز دی، تٔمِس کیٛاہ چھُ وَنُن؟ تَلہ، جب سواری چل پڑے تو یہ دعا پڑھے۔ تَلہ رٮ۪تَن ہٕنٛدۍ ناو بوزنٲیِو۔ ربیع الاول، ربیع الثانی، جمادی الاول، جمادی الثانی، رجب المرجب، شعبان المعظم، رمضان المبارک، شوال المکرم، ذی القعدہ، ذی الحج۔ تَلہ أسۍ کَتھ رٮ۪تَس منٛز روزٕ تھاوو؟ تَتھ کیٛاہ چھِ أسۍ وَنان؟ حٲج کَتھ رٮ۪تَس منٛز حجَس گژھان؟ ؤنِو سا تُہۍ مےٚ تھوڑا بہت، ہاں، اَمہِ پَتہٕ کَرو نہٕ أسۍ کنکلوٗڈ۔ بہٕ پَرٕ اول کلمہٕ، تُہۍ پٔرۍزیو معنی۔ اول کلمہ طیب۔ لا الہ الا اللہ۔ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ بوزنٲیِو تشہد۔ التحیات للہ والصلوات والطیبات، السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ، السلام علینا وعلی عباد اللہ الصالحین، اشہد ان لا الہ الا اللہ واشہد ان محمدا عبدہ ورسولہ۔ تَلہ نیت نماز پٔرِو، بٔڑۍ کَرَن۔ وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين. تَلہ گۄڈٕنِچ سپارٕ کیٛاہ چھُ ناو؟ الف لام میم۔ دوٚیمہِ؟ سيقول۔ ترٛیٚیمہِ؟ تلك الرسل۔ ژوٗرمہِ؟ لن تنال۔ پوٗنٛژمہِ؟ تَلہ قرآن شریٖفَس منٛز کۭتیٛاہ ٹوٹل سوٗرٕ؟ تَلہ آیتہٕ کۭژاہ چھِ؟ تَلہ سجدہ تلاوت کۭتیٛاہ چھِ؟ رکوع کۭتیٛاہ چھِ؟ شاباش۔ یہِ ما چھُ گۄڈ؟ ؤنِو سا تُہۍ مےٚ، گوٚو وضوَس منٛز کۭژاہ سُنت چھِ؟ نمبر 1، نمبر 2، نمبر 3، نمبر 4، نمبر 5، نمبر 6، نمبر 7۔ کم وِن، sorry. Why should we have? There is Allah. Allah's mercy. He is kind and He looks after you and me and all things that we see. If someone meets you on the way, don't forget, you should say what? السلام علیکم ورحمۃ اللہ۔ If you meet your teacher or the mother or brother every time and every day, don't forget, you should say what? السلام علیکم ورحمۃ اللہ۔ بوزنٲیِو سا سورہ یاسین، اکھ رکوع سٲری، أچھ وٹٕنۍ سٲری تہٕ اَمہِ پتہٕ کَرِ سر پانے کیٛاہ آسہِ أمِس کَرُن۔ أعوذ بالله من الشيطان الرجيم.